جناب زینب سُنٛد شہادت سپدے باغِ معاویس منٛز۔ یہِ شام کِتھ پٲٹھۍ وٲژ جناب زینب سلام اللہ علیہا؟ تہٕ شامس منٛز کِتھ پٲٹھۍ کوٚر جناب زینب سلام اللہ علیہا، کِتھ پٲٹھۍ لٔب شہادت؟ مگر اتھ سرس چھُ چھۄکھ آمٕژ، خوٗن چھُ ٹپکان امام حسین سٕنٛدِس سرس۔ أمۍ چھُنہ پوٗرٕ زندگی حسین حسین کران گُزٲرمٕژ۔ حسین سٕنٛز مرثی، حسین سٕنٛدِ نوحہٕ، حسین سٕنٛز منقبت ییٚمۍ کٔرمٕژ آسہِ، امام حسین ترٛایا تٔمِس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أمِس حسین سٕنٛز ضروٗرت چھِ۔ امام حسین سٕنٛز نوحہٕ کٔمۍ پٔرۍ؟ امام حسین سٕنٛز یہِ مرثی کٔمۍ پٔرۍ؟ گۄڈٕنِچ نوحہٕ تہٕ مرثی پرن واجِنۍ ٲس حضرت زینب کبریٰ سلام اللہ۔ ییٚمۍ گرا بدنس پٮ۪ٹھ مرثی پرِ، گرا سرس پتہٕ پتہٕ سۄ مرثی پرِ۔ جناب زینب سلام اللہ علیہا چھِ ہر جایہِ مرثی پران۔ خطبہٕ تہِ دِتِن، گرا خطبہٕ دِتِن امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس لہجس منٛز، تٔمۍ سُنٛدُے لہجہٕ، تٔمۍ سُنٛدُے خطاب، تٔمۍ سُنٛدُے فصاحت تہٕ بلاغت، تتھ منٛز دِتِن خطبہٕ۔ مگر کُنہِ کُنہِ جایہِ پرن مرثی تہِ۔ واریاہن جایَن پرن مرثی۔ واریاہن جایَن اوس امام حسینس بُلاوان، واریاہن جایَن اوس حضرت عباس علیہ السلامس بُلاوان۔ تمہِ ساتن اوس جناب زینب پننہِ زبانہِ سۭتۍ، پننہِ جسمی زبانہِ سۭتۍ امام حسینس بُلاوان، حضرت عباسس بُلاوان۔ آز چھِ شامٕچ حالت یِژھ، آز ما آسہِ جناب زینب کربلا کُن بُتھ کٔرِتھ امام حسینس بُلاوان؟ آز ما آسہِ کربلا کُن بُتھ کٔرِتھ جناب زینب سُنٛد روح حضرت عباسس بُلاوان؟ یا نجف کُن بُتھ ما آسہِ کٔرِتھ پننِس بابس امیر المومنینس بُلاوان؟ یہِ شام کِتھ پٲٹھۍ وٲژ جناب زینب سلام اللہ علیہا؟ تہٕ شامس منٛز کِتھ پٲٹھۍ کوٚر جناب زینب سلام اللہ علیہا، کِتھ پٲٹھۍ لٔب شہادت؟ ٲخری وقتہٕ دوٚیمِس سفرس منٛز ییٚمہِ ساتہٕ جناب زینب آیہِ نا شام اننہٕ، دوٚیمِس سفرس منٛز، یتھ سفرس منٛز جناب زینب سُنٛد شہادت سپدے باغِ معاویس منٛز۔ یہِ آیہِ دوٚیمہِ لٹہِ جناب زینب اننہٕ شامس منٛز۔ تٔتھۍ باغس منٛز آیہِ اننہٕ، یتھ باغس منٛز اکہِ لٹہِ ٲس گٔمٕژ۔ تِکیٛازِ دوٚیمہِ لٹہِ ییٚمہِ ساتہٕ واتنووُکھ، جناب زینبس پیوٚو سُہ منظر یاد یُس گۄڈٕنِچ لٹہِ اوسُن وُچھمُت۔ ہیوٚکُن نہٕ تاب أنِتھ کینٛہہ، غش کوٚرُن بیٚیہِ پتھر، پتہٕ گٔے شہیٖد۔ گۄڈٕنِچ لٹہِ کیٛاہ اوس گوٚمُت زِ گۄڈٕنِچ لٹہِ پیٚیہِ تٔمِس یاد، گۄڈٕنیُک وار پیوٚس یاد، گۄڈٕنِچ لٹہِ کیٛاہ اوس گوٚمُت، سُہ ہیوٚک نہٕ جناب زینبن دوٚیمہِ لٹہِ برداشت کٔرِتھ کینٛہہ، توے آس غش۔ گۄڈٕنِچ وار ییٚمہِ ساتہٕ جناب زینب سلام اللہ علیہا شام واتنٲوٕکھ، وُنہِ چھُنہ شام واتنٕے۔ شام کِس نٮ۪بر چھِ سیدہ زینب ییٚتٮ۪تھ چھِ، توٚتَتھ وٲتۍ، وُنہِ چھِ شام کِس شہرس منٛز اژنَے، مگر شام وقت گوٚو، غروب گوٚو۔ قٲفلس آو وننہٕ، قٲفلہٕ مہٕ ژٲلِوُن اندر، تِکیٛازِ شام کٮ۪ن لُکن چھِ شیٚچھ کرٕنۍ۔ شامٕکۍ لُکھ گژھن بازار سجاوٕنۍ، شامٕکۍ لُکھ گژھن آمادٕ آسٕنۍ۔ وٕنکیٚنس شام وقتہٕ چھُنہٕ کٕہٕنۍ تیار، اس لیے قٲفلہٕ رُکٲوُن راتس شام کِس دروازس نیٚبرٕ کَنٮ۪تھ، صُبحس ژھٕنُن شام کِس دروازس اندر بازارٕ شامس منٛز۔ تِکیٛازِ شام کٮ۪ن لُکن چھُنہٕ آمُت وننہٕ، اَسہِ ہا چھو رسوٗلِ خۄداے سٕنٛزٕ کورِ اَنِمَژٕ، اَسہِ ہا چھو علی مرتضیٰ سٕنٛزٕ کورِ اَنِمَژٕ، حسین سٕنٛزٕ بیٚنہِ کورِ اَنِمَژٕ، ؤلِو نیٖرِو تماشہٕ وٕچھِو۔ یِم گژھن تیار آسٕنۍ۔ توے آو یہِ قٲفلہٕ رُکاونہٕ شام وقتس۔ ییٚمہِ ساتہٕ رُکاونہٕ آو، سر ٲسۍ نا یتھ قٲفلس سۭتۍ، یِم سر آیہِ أتھۍ باغس منٛز تھاونہٕ، ییٚتٮ۪تھ رُکومُت اوس سُہ قٲفلہٕ۔ اکہِ لٹہِ ییٚمہِ ساتہٕ انہِ گوٚٹ گوٚو، اکہِ لٹہِ ییٚمہِ ساتہٕ انہِ گوٚٹ گوٚو، جناب زینب درٛاے پننہِ امہِ خۭمہٕ منٛز۔ برونٛہہ کنہِ وُچھُن اکھ باغ چھُ۔ اتھ باغس نِش، امہِ باغہٕ منٛز باسیٚس تِژھ نسیٖما، تیُتھ ہوا، یُس باسیٚس پننٮ۪ن ہُنٛد نسیٖم چھُ، پننٮ۪ن ہٕنٛز خوشبوٗ چھِ یِوان۔ جناب زینب چھِ اتھ باغس کُن گژھان۔ ییٚمہِ ساتہٕ اتھ باغس کُن چھِ گژھان، اتہِ چھَس یِوان گرا علی اکبر سٕنٛز خوشبوٗ، گرا چھَس یِوان امام حسین سٕنٛز خوشبوٗ، گرا چھَس یِوان حضرت عباس سٕنٛز خوشبوٗ۔ جناب زینب ییٚمہِ ساتہٕ باغس منٛز ژایہِ، اتہِ وُچھُن عجیٖب و غریٖب منظر۔ وُچھُن باغس منٛز ہر کُلِس تل چھُکھ اکھ سر آمُت لٹکاونہٕ، اکھ سر چھُ آمُت اویزان تھاونہٕ۔ ہر کُلِس تل چھُ اکھ سر آمُت تھاونہٕ۔ جناب زینب ییٚمہِ ساتہٕ اتھ باغس منٛز ژایہِ، أکِس جایہِ چھُ وُچھان عون سُنٛد سر، بیٚیِس جایہِ محمد سُنٛد سر، بیٚیِس جایہِ وُچھُن علی اکبر سُنٛد سر، بیٚیِس جایہِ وُچھُن حضرت قاسم سُنٛد سر۔ جناب زینب برونٛہہ برونٛہہ پکان، شاید تٔمِس کُنہِ خاص سرٕچ طلب، شاید کانٛہہ خاص سر ژھانڈان۔ اَتہِ چھُ جناب زینب وٕچھان حضرت علی اصغر سُنٛد سر، بیٚیہِ برونٛہہ کُن پکان، اَتہِ چھُ وٕچھان پننِس بٲیِس حضرت عباس سُنٛد سر۔ جناب زینب بیٚیہِ برونٛہہ کُن پکان، جناب زینب کُس سر ژھانڈان؟ دپان ییٚلہِ زن وسط باغ وٲژ، ییٚمہِ ساتہٕ منٛزٕ باغن وٲژ، اَتہِ اوس اکھ بوٚڑ کُل، اَتھ بٔڑِس کُلِس اوشن آویزان امام حسین پننِس بٲے سُنٛد سر۔ ییٚمہِ ساتہٕ جناب زینبس پننِس بٲے سٕنٛدِس سرس پٮ۪ٹھ نظر پیٚیہِ، از اوسُن نا واریاہ کٲلۍ، از اوسُن واریاہ کٲلۍ پننِس بٲیِس حسین سُنٛد سر وُچھمُت، از اوسُن واریاہ کٲلۍ وُچھمُت سر۔ ییٚمہِ ساتہٕ نزدیٖک وٲژ اتھ سرس، کیٛاہ چھِ کران؟ جناب زینب سر سلام اللہ علیہا اتھ سرس کُن نظر تراوان۔ وٕچھان سر چھُ حسین سُنٛد، مگر اتھ سرس چھِ چھۄکھ آمٕژ، خوٗن چھُ ٹپکان امام حسین سٕنٛدِس سرس۔ جناب زینب سلام اللہ علیہا چھِ دپان، ییٚمہِ ساتہٕ وٲژ نزدیٖک، اتھ سرس چھِ مُخٲطِب گژھان، دپان چھِس، بایہِ، ژٕ چھُکھ ییٚتٮ۪تھ، بہٕ ٲسَتھ ژٕ ژھانٛڈان۔ بایہِ، بایہِ، کوٗتاہ کال ووتُم ژےٚ مُلاقات کرنَسٕے۔ بایہِ، دِل چھُم یژھان ژےٚ سۭتۍ کتھ کرٕہا۔ بایہِ، دِل چھُم یژھان ژٕ کرٕہاکھ مےٚ سۭتۍ کتھ۔ بایہِ، مگر کیٛاہ کرٕ؟ بایہِ، مےٚ وَن تہٕ یہِ چھۄکھ کپٲرۍ چھِ آمٕژ؟ بایہِ، چون سرے ژوٚٹُکھ تہٕ یہِ چھۄکھ کپٲرۍ آ؟ بایہِ، کرکھ نا مےٚ سۭتۍ کلام؟ بایہِ، کرکھ نا مےٚ سۭتۍ کتھ؟ بایہِ، ژٕ اوسُکھ نا مےٚ سۭتۍ کتھ کران؟ ژٕ اوسُکھ نا مےٚ سۭتۍ کلام کران؟ تِتھے پٲٹھۍ کرکھ نا از پننہِ بیٚنہِ سۭتۍ کتھ؟ تِتھے پٲٹھۍ کرکھ نا پننہِ زینب سۭتۍ کتھ؟ دپان اکہِ لٹہِ، اکہِ لٹہِ ووت یہِ سر جناب زینب سٕنٛدِ کۄچھِ منٛز آو۔ جناب زینب چھِ واو واو کران۔ اتھ سرس آو